بوڑ بار شاعر اکھ اوسن یل سو گو تم ون ہے باسا بہم ون الگ تھلگ باسا وچھ چیلنجزن چھ یمو دتمتن کیاز قران شریف چھ چیلنج کرن اور تھومت چھن چیلنج کرتن کہ اگر ہسا تو شک چھو کہ یہ نسا چھن کنس یہ نسا چھن رب العزت سن کلام کہ نعوذ باللہ یہ سچ کنس بشر سن کلام اللہ رب العزت چھ قران شریف اس مز چیلنج تھومتن دیت کہ اگر ہسا تو باسن چھو کہ یہ نسا چھن رب سن کلام کہ تیلی نیو یت کتاب پتہ رب فرماون کتہ ہجو کتاب انتن دہ سورہ نیو یت کتہ ہجو دہ سورہ انتن رب فرماون اکھ سورہ نیو کتہ ہجو اکھ سورہ انتن اکھ آیت ہجو انت مگر رب فرماون قیامت تک چیلنج ہے کوئی لا نہیں سکتا تم موجود بنائش تو تم شاگرد تم ایس چٹھی لکھن پتہ اس تمس دیون تم چٹھی تک مز ایس سور پتہ جواب لکھن اک شاگرد وہ تم لوگ انا اعطینا کل کوثر فصلی لربک وانحر ان شانیک هو الابتر یلشن چٹھ دبنس حضرت یا دیو چورم مصر بنائیتن اک وری دم ہوئن ایک سال گزرنے کے بعد بلکہ علماء لکھتے ہیں آدھا سال گزرنے کے بعد یم گئی دبک ہتا اشوس امس دتمتن کروڑ بود رقم چھ امس پٹ خرچ گسن آز وچھو ام کس محنت اس کرمس کیا چوتھا مصرا اس نے بنا دیا تم گئی یل گئی اللہ اکبر تم چھ وچھن سو چھ آجز اومتن طاقت ورق چھ پھولتن مگر تم ہکنا اکھ مصر تا پٹ بنائیتن لہذا یہ چھ کھلا چیلنج ہے پوری انسانیت کے لیے پورے عرب کے لیے پورے کائنات کے لیے قیامت تک چیلنج ہے کہ اس جیسا کلام نہیں لا سکتے.